السلام علیکم بچو، أسۍ پرو آز پرنسپی جمٲژ ہُنٛد کٲشُر. سون موضوع چھُ ماحول. أمِچ أڑ ہن چھِ اَسہِ پٔرمٕژ، وۄنۍ چھِ أمِچ پٔتِم ہن اَسہِ، یہِ پَرو أسۍ آز. تُہۍ تھٲیِو کِتابہِ کُن نظر، تُہۍ کٔڑِو پیج نمبر 28، ییٚتہِ پٮ۪ٹھ چھُ اَسہِ پَرُن. تُہۍ تھٲیِو کِتابہِ کُن نظر، بہٕ پَرٕ. بچو، اگر ماحول یِتھٕے پٲٹھۍ بُرباد گژھان روٗد، اِنسان یِیہِ واریاہن پریشٲنین منٛز ہٮ۪نہٕ. جنگل مۄکلن تہٕ روٗد پیٚیہِ کم تہٕ فصل وۄپدِ کم، سہلاب یِن زیادٕ، زٔمیٖنُک حرارت ہُرِ تہٕ غذا گژھِ نایاب. یِمن سانٮ۪ن سرسبز جنگلن تہٕ مرگن بنہِ ریگِستان، کُلۍ ہۄکھن تہٕ یِمن ہیٚیہِ نار. زُو زٲژ یِم اکھ أکِس پٮ۪ٹھ دٔرِتھ چھِ، تِم مرن اکہِ اکھ ذات مۄکلہِ تہٕ تٔتھۍ سۭتۍ مۄکلن باقٕے زٲژ تہِ. پتہٕ واتہِ اکھ زمانہ ییٚلہِ یتھ بوٗت رٲژ پٮ۪ٹھ زندگی ہُنٛد کانٛہہ تہِ نِشانہٕ روزِ نہٕ. آب تہِ آسہِ، ہوا تہِ آسہِ، اما زندگی آسہِ نہٕ کُنی. یِہوے چھُ وقت زِ أسۍ زانو زِ تیٚلی چھُ اِنسان ییٚلہِ زٔمیٖنَس پٮ۪ٹھ کیٚمۍ کرٛٲل چھُ. ماحولُک توازُن گژھِ ڈنٛجہِ تھاوُن، قٲیِم تھاوُن. ماحولُک توازُن گژھِ ڈنٛجہِ روزُن. بچو، یہِ لیسن مۄکلو اَسہِ آز پٔرِتھ، وۄنۍ کَرو أسۍ أمِچ مَشق. تُہۍ تھٲیِو کِتابہِ کُن نظر، یِم چھِ ییٚتٮ۪تھ لفظ تہٕ معنی دِتھ، بہٕ پَرٕ، تُہۍ تھٲیِو کِتابہِ کُن نظر. گۄڈنٮ۪تھٕے چھِ اَسہِ بوٗت راتھ گٔے زٔمیٖن یَتھ پٮ۪ٹھ أسۍ روٗزِتھ چھِ. بوٗت رٲژ پٮ۪ٹھ گوٚو زٔمیٖنَس پٮ۪ٹھ. زُو زٲژ گٔے جاندارن ہٕنٛدۍ قٕسٕم. زُو زٲژ کیٛاہ گٔے؟ جاندارن ہٕنٛدۍ قٕسٕم. ماز کھاو یُس ماز کھٮ۪وان آسہِ، گاسہٕ کھاو یُس گاسہٕ کھٮ۪وان آسہِ، تَس وَنو گاسہٕ کھاو. کھٮ۪نہٕ ہاکَل گوٚو غذٲیی رِشتہٕ. کھٮ۪نہٕ ہاکَل کیٛاہ گٔے؟ غذٲیی رِشتہٕ. کھٮ۪نہٕ ہاکَل گٔے غذٲیی رِشتہٕ، اِنٛگلِش پٲٹھۍ وَنوس فُڈ چین تہِ. ڈنٛجہِ روزُن گوٚو قٲیِم روزُن، قرار روزُن. جانوَر گوٚو حیوان. جاناوار گٔے تِم زُو زٲژ یِمن پکھ چھِ تہٕ وُپھان چھِ. بچو، آز خٲطرٕ چھِ یوٗتاہ سٮ۪ٹھاہ، صُبحس کَرو أسۍ اَمِکۍ کۄسچن سٹاٹ.